بیٛاکھ چھُ مغربس منٛز۔ مےٚ تار تہٕ فِکرِ، یِہوٚے جبریٖل امیٖن وُچھ اصل صوٗرتس منٛز حضوٗرن زٔمیٖنس پٮ۪ٹھ تہِ۔ دوٚپُن نہٕ کینٛہہ، نہ مشرقس منٛز، نہ مغربس منٛز، تہِ ووٚنُن آسمانس منٛز، زٔمیٖنس منٛز ووٚنُن غارِ حِراہس منٛز۔ اتھ لفظس ٲلِس منٛز کپٲرۍ آو؟ یہِ چھُنہٕ وۄپہٕ علم، یہِ چھُ سونٛچ، یہِ چھُ تفکر، یُس قرآنن اَسہِ بار بار ووٚن، "لعلکم تتفکرون"۔ بلکہ فرمو ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرمووُکھ، یُس میٲنِس بنٲومٕتِس کُنہِ تہِ چیٖزس، رۄب فرماوان، میٲنِس کُنہِ تہِ، یُس مےٚ کریشن کٔرمٕژ چھِ، کُنہِ تہِ چیٖزس میٲنِس وحدتس سنہِ، میٲنِس وحدتس سنہِ، تٔمۍ سٕنٛدِس وحدتس کِتھ پٲٹھۍ سنو؟ کُنہِ نتہٕ کُنہِ چیٖزس کُن چھُ وُچھُن، کُنہِ نتہٕ کُنہِ چیٖزس چھُ تحقیٖق کرُن، کُنہِ نتہٕ کُنہِ چیٖزس پٮ۪ٹھ چھُ غور و فِکر۔ ان کل من فی السماوات والارض الا آتی الرحمن عبدا۔ یہِ کینٛہہ مےٚ زٔمیٖن آسمانس منٛز بنوو، ذرٕ ذرات، آسمان، زٔمیٖن، شجر حجر، آفتاب ماہتاب، پرٛٮ۪تھ کانٛہہ چیٖز، ستھ زٔمیٖن، ستھ آسمان، اتھ منٛز یہِ تہِ کینٛہہ چھُ، یِم سٲری لۄکٕٹۍ ذرات پٮ۪ٹھ بٔڑۍ آسمان تہِ چھِ میٲنی بنٛدٕ۔ وۄنۍ سٔنِو تُہۍ کُنہِ تہِ چیٖزس، وۄنۍ سٔنِو تُہۍ کُنہِ تہِ چیٖزس، اتھ کُنہِ تہِ چیٖزس پٮ۪ٹھ غور کرنس دِمے ثواب 72 ؤرین بے ریا عبادتہٕ کھۄتہٕ تہِ زیادٕ۔ کتھ سننس۔ پوٚز ؤنۍ زِ وۄنۍ وَنہٕ ہا ژٕے، یہِ وۄنۍ ہُپٲرۍ یَپٲرۍ سَنو، تہِ کیٛازِ سَنو نہٕ پانسٕے؟ کیٛاہ؟ یہِ ہورٕ یورٕ سَنو۔